السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر وتؤمنون بالله. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا بالقرآن العظيم واجعله لنا إماما ونورا وهدى وحجة وشفاعا يا رب العالمين. اللهم ذكرنا منه ما نسينا وعلمنا منه ما جهلنا وارزقنا تلاوته آناء الليل وآناء النهار. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين. اللهم رب ارحمهما كما ربياني صغيرا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا واسعا وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين۔ آمين يا رب العالمين۔ پژھِ پوٚش حدیث قرآن، ادِ توتہِ أسۍ مسلمان۔ پژھِ پوٚش قرآن حدیث، ادٕ توتہِ أسۍ مسلمان۔ شرعس کٔرِتھ چھِ زولان، ادٕ توتہِ أسۍ مسلمان۔ شرعس کٔرِتھ چھِ زولان، ادٕ توتہِ أسۍ مسلمان۔ نہ نماز روزٕ زکوٰۃ، نہ حج صدقہٕ خیرات۔ نہ نماز روزٕ زکوٰۃ، نہ حج نہ صدقہٕ خیرات۔ نہ عقیٖقہٕ نہ چھُ قربان، ادٕ توتہِ أسۍ مسلمان۔ نہ عقیٖقہٕ نہ چھُ قربان، ادٕ توتہِ أسۍ مسلمان۔ اسراف فضوٗل خرچی سانٮ۪ن گرن اندر یی۔ اسراف فضوٗل خرچی سانٮ۪ن گرن اندر یی۔ اسہِ بوے بس چھُ شیطان، ادٕ توتہِ أسۍ مسلمان۔ اسہِ بوے بس چھُ شیطان، ادٕ توتہِ أسۍ مسلمان۔ حمد و ثنا، تعریف و تمہید، شکر و سپاس، بزرگی تہٕ برتری ہُنٛد سزاوار، خالق برحق، مالک ارض و سما، ییٚمۍ اللہ تعالیٰ ہن تۄہہِ تہٕ مےٚ عزت و وقارُک دستار چھُ گوٚنٛڈمُت، ییٚمہِ لحاظ أسۍ چھِ تتھ اُمتس اندر شامل، یۄس اُمت آخری اُمت آسنس سۭتۍ سۭتۍ اُمت وسط آیہِ قرار دِنہٕ، ییٚمیُک تذکر در سورہ البقرہ اللہ تعالیٰ فرماوان، کٔرِو پننِس اُمتس یہِ شرف و وقار بیان، وَكَذَلِكَ جَعَلْنَاكُمْ أُمَّةً وَسَطًا۔ بیٚیہِ بنٲیِو اَسہِ تُہۍ یِتھَے پٲٹھۍ اُمت وسط۔ لغوی معنی گوٚو وسطُک، درمیٲنی اُمت۔ مگر ییٚتھٮ۪ن چھُ مفسرین کرام رحمہم اللہ علیہم اجمعین بیان کران، ییٚتھٮ۪س چھُ مراد سب سے بہتر اور سب سے افضل، ساروی کھۄتہٕ بہتر تہٕ افضل اُمت، اُمت محمد صلی اللہ علیہ وسلم۔ اور وَكَذَلِكَ ہس شرح کران، یِتھ پٲٹھۍ اَسہِ تۄہہِ بہتریٖن قبلہٕ کوٚر عطا، بیت المقدس بجائے، یا کٲشِر پٲٹھۍ یَتھ أسۍ بیت المقدس چھِ وَنان، بیت المقدس بجائے کوٚر اَسہِ کعبۃ اللہ تُہنٛدِ خٲطرٕ قبلہٕ مقرر۔ یِتھ پٲٹھۍ عظیٖم مسجد اَسہِ تُہنٛدِ خٲطرٕ قبلہٕ بنٲو، یۄس مسجد رویہِ زٔمیٖنس پٮ۪ٹھ گۄڈٕنِچ مسجد چھِ آمٕژ تعمیٖر کرنہٕ۔ پرٛژھناو چٲنِس تہٕ میٲنِس محبوب نبی اکرم صلی اللہ علیہ وسلمس، ساروی کھۄتہٕ گۄڈٕنیتھ کۄس مسجد چھِ آمٕژ تعمیٖر کرنہٕ؟ فرموو، گۄڈٕ چھِ آمٕژ مسجد حرام، اور پتہٕ 40 ؤری گُزرنہٕ پتہٕ مسجد اقصیٰ۔ گۄڈٕنیتھ چھِ بُنیاد ترٲومٕژ مسجد حرام سٕے۔ امہِ پتہٕ 40 ؤری گُزرنہٕ پتہٕ سلیمان علیہ الصلوۃ والسلام سٕنٛدِ ذٔریعہٕ مسجد اقصیٰ ہس آمٕژ بُنیاد ترٛاونہٕ۔ ہجرت کرنہٕ پتہٕ 16 رٮ۪تن بدستوٗر أتھۍ بیت المقدسس کُن بحیثیت قبلہٕ نماز ادا کران امت محمد رسول اللہ صلی اللہ علیہ وسلم۔ 16 رٮ۪تۍ آو حکم کرنہٕ، پھِرِو وۄنۍ پنُن رویہِ مبارک شطر المسجد الحرام، مسجد حرامس کُن۔ اور اللہ تعالیٰ ہن أتھی کوٚرمُت بیان دوٚیمِس پارس اندر، یِتھ پٲٹھۍ مےٚ افضل قبلہٕ کوٚرمَے عطا، یِتھے پٲٹھۍ بناوُم چٲنۍ اُمت افضل یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر کمہِ لحاظ؟ من حیث الامہ چھِ یہِ افضل۔ انفرٲدی کردار اوس پٔتمٮ۪ن اقوامن منٛز تہِ نظرِ یِوان۔ غور تھٲیزیو، ہوش تھٲیزیو میانیو بزرگو، نوجوانو۔ انفرٲدی طور ٲسۍ پٔتمِس اُمتس اندر تہِ عظمتِ کردار تھاون وٲلۍ، مگر ژےٚ تہٕ مےٚ چھُنہٕ کُنُے زوٚن یژھان وٕچھُن تھدِ کردارُک مٲلِک پروردگار، ییٚمہِ اُمت کِس أکِس أکِس فردس، أکِس أکِس ماجہِ، أکِس أکِس کورِ، أکِس أکِس امامس، أکِس أکِس مقتدیس عظمتِ کردار وول یژھان وٕچھُن ذاتِ ذوالجلال حضرت اللہ۔ اگر یہِ کردار میوٗل نہٕ یتھ اُمتس، شرف یی کمزور تہٕ نوتوان کردارس منٛز برونٛہہ کُن۔ انفرٲدی کردار اوس وۄنۍ پٔتمٮ۪ن منٛز تہِ موجود۔ بخاری کتاب الانبیاء گواہ، راوی ابو ہریرہ رضی اللہ تعالیٰ عنہ فرماوان، اکہِ دۄہ بوزنٲے پنٕنۍ صحابہ نبی اکرمن صلی اللہ علیہ وسلمن۔ فرمونکھ، میانہِ اُمتیو، ؤلِو بہٕ کرہو پٔتمٮ۪ن قومن ہُنٛد کردار تۄہہِ بیان۔ تِمن کیُتھ اوس انفرٲدی طور پروردگارن کوٚرمُت کردار عطا۔ اشترى رجل من رجل عقارا له۔ دۄہا بنیو، أکۍ زمیٖندارن کوٚر پننہِ زمیٖن ٹُکرُک سودا بیٚیِس زمیٖندارس سۭتۍ۔ زمیٖن کٕنۍ أکۍ صاحبن بیٚیِس زمیٖندارس، ییٚمۍ یہِ زمیٖن ہیٚژ۔ یہِ چھُ اَکہِ دۄہ ہیٚژمٕژ زمیٖنہِ منٛز زمیٖندٲری خٲطرٕ نِوان پنٕنۍ قدم، زمیٖنس سنبھالنہٕ خٲطرٕ، کھننہٕ خٲطرٕ نِوان پنٕنۍ قدم۔ فوجد الرجل الذي اشترى العقار في عقاره جرة فيها ذهب۔ یہِ چھُ مٔلۍ ہیٚژمٕژ زمیٖن کھنان، کھنان۔ اتہِ درٛاو أمِس سۄنہٕ سُنٛد اکھ مٹکہٕ اکھ، اکھ سۄنہٕ خزانہٕ اکھ۔ یہِ کوٗتاہ خۄش گوٚژھ گژھُن۔ اللہ تعالیٰ ہن کٔرٕم یٲری، غُربت ژٔجِم، زمیٖندٲری کرنٕچ چھَم نہٕ ضروٗرتٕے، أمیٖر بنووُس پروردگارن۔ مگر پننِس اُمتس یہِ کردار باوان، کردار وول پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمۍ مٔلۍ ہیٚژ زٔمیٖن، یہِ گوٚو تٔمِس، ییٚمِس مٔلۍ ہیٚژٕن۔ دوٚپنس، "خذ ذهبك مني۔" ہے، وَلہٕ سۄن نہِ مےٚ نِش۔ دوٚپنس، "کیٛاہ؟" دوٚپنس، "مےٚ ہیٚژٕے ژےٚ زٔمیٖن مٔلۍ، مےٚ چھُے نہٕ ژےٚ سۄن مٔلۍ ہیوٚتمُت۔ یۄس زٔمیٖن مےٚ مٔلۍ ہیٚژٕے ژےٚ، تَمہِ منٛز درٛاو سۄنہٕ سُنٛد خزانہٕ، یہِ چھُ چون، ژٕ چھُکھ اَمیُک حقدار۔ رَٹھ پَنُن سۄنہٕ سُنٛد خزانہٕ واپس۔" مگر کٕنن وول تہِ کیٛاہ اوس؟ اگر مےٚ ہیوٗ آسہِ ہے، تٔمِس کۭژاہ لالٕچ بڑِ ہے۔ مگر کٕنن وول چھُ اوسمُت، تٔمۍ فرمونس، "انما اشتريت منك الارض ولم ابت منك الذهب۔" مٔلۍ ہٮ۪نہٕ وول ووٚتھُس، مےٚ چھے زٔمیٖنٕے یوت ہیٚژمٕژ، مےٚ چھُنہٕ سۄن لفظ چانہِ زٔمیٖنہِ منٛز میلنُک۔ مگر کٕنن وول ووٚتھُس، دوٚپنس، مےٚ چھے زٔمیٖن تہِ کٕنمٕژ، یہِ کینٛژھا زٔمیٖن منٛز تہِ تہِ چونُے۔ یِمن گٔے پانہٕ ؤنۍ تُنٛد کلٲمی، اختلاف۔ ہُہ چھُ دپان، سۄن چھُ میون، ہُہ چھُ دپان سۄن چھُ ہُمۍ سُنٛد، یہِ چھُ دپان سۄن چھُ ییٚمۍ سُنٛد۔ یِمن گوٚو پانہٕ ؤنۍ اختلاف۔ اور یِمو اوٚن اکھ فٲصلہٕ کرن وول، اکھ مردِ آدم کوٚرُکھ مقرر۔ مردِ آدم اوٚنُکھ برونٛہہ کُن، فتحاكما إلى رجل فقال الذي تحاكما إليه ألكما ولد۔ ییٚلہِ یِم پانہٕ ؤنۍ چھِ اَڑٕ أتھۍ پٮ۪ٹھ، سۄن چھُ چون، سۄن چھُ چون، دوٚپنکھ، مہ ژٕیِو لڑٲے، مہ کٔرِو تیزر پانہٕ ؤنۍ، بہٕ وَنہو مسلس حل۔ دوٚپیَس، وَن۔ دوٚپنکھ، تُہۍ چھِوا اولاد وٲلۍ؟ رۄبن چھِوا اولاد سوٗزمٕتۍ؟ أکِس کُن گوٚو مُخاطب، دوٚپنس، ژےٚ چھُیا اللہ تعالیٰ ہن اولادٕچ نعمت کٔرمٕژ عطا؟ قال أحدهما لي غلام، آ، مےٚ چھُ نیٚچوٗ بالغ دیُتمُت پروردگارن۔ اچھا، بیٚیِس کُن گوٚو مُخاطب، ژےٚ تہِ اللہ تعالیٰ ہن اولادٕچ نعمت دِژمٕژ؟ اہن حظ۔ وقال الآخر لي جارية، مےٚ چھِ کوٗر دِژمٕژ رۄبن۔ دوٚپنکھ، مسلہٕ گوٚو حل۔ دوٚپنکھ، مسلہٕ گوٚو۔ دوٚپیَس، کِتھ پٲٹھۍ؟ دوٚپنکھ، کٔرِو پانہٕ ؤنۍ رشتہ۔ یہِ خرچہِ خاندر لگہِ، تہِ تُلِو اَمے خزانہٕ منٛز۔ یہِ باقٕے روزِ، تہِ کٔرِو صدقہٕ فی سبیل اللہ۔ تہِ کٔرِو صدقہٕ فی سبیل اللہ۔ ہاں مسلمانو، مسلمان یس دپان سُے بٔنۍ زِ ہے، کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہے۔ ہاں مسلمانو، مسلمان یس دپان سُے بٔنۍ زِ ہے، کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہے۔ از مےٚ ونن جعل سٲزی تہٕ دغا بٲزی کٔرِتھ حٲصِل چھُ کیٛاہ؟ رزق سوزی حق دلس نقشے توکل کھٔنۍ زِ ہے۔ یِم پٔزیٲرۍ آسن تِم مٔلۍ ہٮ۪وان مالن تہٕ پانن بٔلۍ بدل جنت دِوان۔ مال ما عبدالغنی چھُے، گژھ پنُن زُو کٕنۍ زِ ہے۔ ییٚلہِ وفادار ٲسۍ پتہٕ نیران تِم جنگِ بدرس منٛز، صحابہ ٲسۍ 313، ساسہٕ بٔدۍ پٲوِکھ پتھر، اتھ مانہ سٔنۍ زِ ہے۔ ژٕ چھُکھ از کرورن اندر، ژٕ چھُکھ از لچھن اندر، مگر ژےٚ کیٛاہ دلیٖلا؟ ژٕ کیٛازِ کمزور تہٕ نوتوان؟ یہِ کیٛاہ وجہ؟ ژےٚ تہٕ مےٚ اوس پروردگارن گوٚنڈمُت عزتُک دستار، مگر انفرادی طور نہٕ کینٛہہ، اجتماعی طور اوس ژےٚ تہٕ مےٚ یژھان وٕچھُن وفادار پروردگار پنُن، بیٚیہِ وفادار ییٚمہِ اُمت کِس رہبرِ کامل جناب محمد رسول اللہ۔ مگر اُمتس کیٛاہ حال؟ 17 جولائی پوٚروا حظ اخبار؟ آفتاب اخبار پوٚروا حظ؟ جسٹس کرمانین ٲس کٔشیٖرِ ہٕنٛدِ پِروارِ ہٕنٛز شکل أنۍمٕژ برونٛہہ کُن۔ جسٹس کرمانین ٲس کٔشیٖرِ ہٕنٛزِ پِروارِ ہٕنٛز تصویٖر أنۍمٕژ برونٛہہ کُن۔ اُمتُک حال از، 50,000 کورِ چھِ جسم فروشی ہُنٛد دنٛدٕ کران۔ کٔشیٖرِ اندر از 50,000 کورِ جسم فروشی ہُنٛد دنٛدٕ کران۔ 8,000 کورٮ۪ن ہٕنٛدٮ۪ن موبایلن ہٕنٛز بِل چھِ بران سرکٲری ایجنسی۔ 8,000 کورٮ۪ن ہٕنٛز موبایل بِل کۄم بران؟ سرکٲری ایجنسی۔ شہرِ سرینگرس منٛزٕے یوت أکِس دۄہس منٛز 50,000 شراب بوتلہٕ سپلائی گژھان۔ فکرِ چھُو حظ تران اُمتُک حال؟ یتھ اُمتس عزتُک دستار آیاو گنڈنہٕ، تتھ اُمتس اندر چھُ از عصمتُک سودا، عفتُک سودا، مشرب گوٚو۔ وَكَذَلِكَ جَعَلْنَاكُمْ أُمَّةً وَسَطًا۔ اللہ تعالیٰ ہن اوس ژےٚ تہٕ مےٚ تھوٚد لقب دیُتمُت، تھوٚد مقام دیُتمُت، تھوٚد مرتب دیُتمُت، مگر اپزٲرۍ، مگر بے وفا۔ ونن وٲلۍ تہٕ بوزن وٲلۍ آکھِتھ ونان، میون روحٲنی مول چھُ محمد رسول اللہ۔ آکھِتھ ونان، میٲنۍ روحٲنی موج چھِ خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ اگر یہِ پوٚز آسہِ ہے، تیٚلہِ آسہِ ہے أمِس سُہ کردار، یُس کردار مسلم کتاب الفضائلس منٛز آو بیان کرنہٕ۔ راوی چھُ یِہوٚے ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرماوان، جبریل علیہ الصلوۃ والسلام آو اکہِ دۄہ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وحی ہٮ۪تھ، اطلاع ہٮ۪تھ۔ ییٚلہِ ونٛدس منٛز تہِ ٲس وحی ہٮ۪تھ یِوان جبریل علیہ الصلوۃ والسلام، ونٛدس منٛز تہِ اوس جبینِ مبارکہس عرقِ مبارک ٹپکان۔ تیوٗت اوس یہِ بوج آسان، تیوٗت اوس یہِ بھار آسان۔ اکھ صحابی کران بیان، اکہِ دۄہ اوس اچانک فخذِ مبارک نبی رحمت سُنٛد صلی اللہ علیہ وسلم میٲنِس فخذِ مبارکس پٮ۪ٹھ، یعنی تِہنٛز رانَے مبارک ٲس میٲنِس رانَے مبارکہس پٮ۪ٹھ۔ أتھۍ منٛز آو جبریل علیہ الصلوۃ والسلام۔ جبریل حض، جبریل ییٚلہِ آو وحی ہٮ۪تھ، دپان تیوٗت بڑیو امہِ زانویہِ مبارکُک وزنِ مبارک، مےٚ دوٚپ شاید پھٕٹٮ۪م وُنہِ زنٛگ۔ تیوٗت بڑیو ییٚلہِ وحی ہٮ۪تھ اوس یِوان جبریل علیہ الصلوۃ والسلام۔ مگر تِم ماجہِ چھِ گُزریمژٕ، لگاو اُمہِ سلمہس بلایہِ، لٔگتنس میٲنۍ جوٲنی چھیٚپہِ۔ اُمہِ سلمہ دپان، اکہِ دۄہ ٲسٕس بہٕ نبی اکرمس نِش صلی اللہ علیہ وسلم۔ تُہۍ پٔرۍزیو مسلم کتاب الفضائل، بخاری کتاب المناقب۔ دپان، مےٚ باسیو اکھ صحابی اکھ، ناو تھٲیزیو جوان یاد، دحیہ کلبی رضی اللہ تعالیٰ عنہ۔ یِہوٚے چھُ شاید گفتگو کران نبی اکرمس سۭتۍ۔ ییٚلہِ یِمو گفتگو مۄکلو تہٕ درٛایہِ، فرمووُکھ اُمہِ سلمہ، ژےٚ چھے پتہ کُس اوس آمُت؟ اہن حض، دحیہ کلبی اوس آمُت، سُے اوس تۄہہِ سۭتۍ گفتگو کران۔ فرموس، نہ، یہِ چھِ أمِس عظمت رۄبن دِژمٕژ دحیہ کلبیَس، یہِ اوس دراصل جبریل آمُت تٔمۍ سٕنٛزِ شکلہِ منٛز۔ مگر ژٕ تہِ کۭژاہ عظیٖم موجا چھکھ، نبی اکرمن فرمووُس، ژٕ تہِ کۭژاہ عظیٖم موجا چھکھ، ژےٚ بوٗزُتھ پننیو کنو آز گفتگو کران، بیٚیہِ وٕچھُتھ آز پننیو چشمو جبریل علیہ الصلوۃ۔ معراج، سدرۃ المنتہاہس نزدیٖک واتنٲیِتھ ہاوان اصل شکل جبریل علیہ الصلوۃ۔ مگر میانہِ ماجہِ کۭژاہ عظمت، تٔمۍ وٕچھ أکِس موقعس پٮ۪ٹھ جبریل پننہِ شکلہِ مبارکس منٛز۔ ہاں، شکلہِ مبارک ہاوُن دحیہ کلبی سٕنٛز رضی اللہ تعالیٰ، مگر گفتگو وٕچھُن کران با محمد رسول اللہ۔ جبریل آو در خدمت جناب محمد رسول اللہ۔ عرض لوٚگ کرنہِ، یا رسول اللہ، هذه خديجة قد أتتك معها إناء فيه إدام أو طعام أو شراب۔ وٕنکیٚنس آسہِ نہٕ بہٕ قرآن مجیدُک آیت، نہ آسہٕ حدیث قدسیت، یا رسول اللہ صلی اللہ علیہ وسلم، نہ آس اُمتس کانٛہہ حکم ہٮ۪تھ، نہ آس نماز ہٮ۪تھ، نہ آس روزٕ ہٮ۪تھ، نہ آس زکوٰۃ ہٮ۪تھ، نہ آس حج ہٮ۪تھ، نہ صدقُک حکم کرنہِ، نہ خیراتُک حکم کرنہِ، نہ حیہٕچ تعلیٖم دِنہِ وٕنکیٚنس۔ وٕنکیٚنس آس صرف ییٚمہِ غرضہٕ، وٕچھ حض مےٚ کُن یا رسول اللہ صلی اللہ علیہ وسلم، قد أتتك معها إناء فيه إدام أو طعام أو شراب۔ یہِ حض چھے خدیجہ پکان یا رسول اللہ صلی اللہ علیہ وسلم، رۄبس گٔیہِ یہِ ادا پسند۔ یہِ چھے خدیجہ تُہنٛدِس خدمتس منٛز یِنہٕ واجِنۍ۔ بہٕ سوٗزُس برونٛٹھٕے رۄبِ کائناتن، گژھ نِشش میٲنِس محبوب نبی اکرم صلی اللہ علیہ وسلمس۔ دپُس، اُمتٕچ موج چھے یِنہٕ واجِنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ تٔمِس چھُے دستِ مبارکس منٛز یا سالن، یا چھُے تٔمِس کھٮ۪ن چٮ۪ن دستِ مبارکس منٛز، یا چھےٚ شربت دستِ مبارکس منٛز۔ مگر بوز حض، ییٚلہِ کھٮ۪ن چٮ۪ن ہٮ۪تھ چٲنِس خدمتس اندر واتہِ یا رسول اللہ صلی اللہ علیہ وسلم، فإذا هي أتتك، ییٚلہِ تُہنٛدِس خدمتس اندر واتہِ، فاقرأ عليها السلام من ربها ومني۔ جبریل علیہ الصلوۃ والسلام ونان نبی رحمتس صلی اللہ علیہ وسلمس، خدیجہ چھے پکان، مگر ییٚلہِ تُہنٛدِس خدمتس اندر واتہِ، ؤنۍ زٮ۪س رۄب چھُے سوزان سلام، ؤنۍ زٮ۪س سلام چھُے کران جبریل علیہ الصلوۃ والسلام۔ وۄہَے ہتھ حظ، وۄہَے ہتھ یِوان جبریل علیہ الصلوۃ والسلام، خدیجہ چھے پکان۔ دٔپۍ زٮ۪س خدیجہس، رۄبن سوٗز جبریل علیہ الصلوۃ والسلام۔ اکھ چھُے رۄب سوزان سلام، بیٚیہِ چھُے سلام گُزاران حضرت جبرائیل علیہ الصلوۃ والسلام۔ ییٚلہِ خدیجہن بوٗز، وعلیکم السلام ورحمۃ اللہ وبرکاتہ، مگر خدیجہ یُتُے یوت نہٕ کینٛہہ، ول بوز مزید بشارت، وبشرها ببيت في الجنة من قصب لا صخب فيه ولا نصب۔ بیٚیہِ بوز تمہِ جنتٕچ بشارت، تمہِ مالہٕ خانٕچ بشارت، یُس موتیو سۭتۍ آسہِ سجٲیِتھ، یُس موتیو سۭتۍ آسہِ سجٲیِتھ۔ کیٛازِ حظ؟ دولت چھتھ سٲرٕے کٔرمٕژ قربان میانٮ۪ن قدمہِ مبارکن۔ پلو کٔرِتھ پرٛٲنۍ لاگٕنۍ برداش، فاقہٕ روزُن کوٚرُتھ برداش۔ بٔڑ مالدار ٲسٕکھ، یہِ مال کوٚرُتھ قربان رۄب سٕنٛزِ وتہِ منٛز، یہِ مال کوٚرُتھ قربان فی سبیل اللہ۔ پروردگارن تھووُے یہِ کردار چون تیوٗت قبول پننہِ دربار۔ چانہِ خٲطرٕ آو جنتس منٛز محل بناونہٕ، یُس محل موتیو سۭتۍ آو سجاونہٕ۔ تِم نہ چھِ ییٚتِکۍ ٹال، یِم پھٕٹن۔ اللہ، ییٚتیُک ماربل نہٕ یُس خراب گژھِ، یتھ مل پیٚیہِ، یہِ چھِ جنتٕچ موتی، یہِ چھِ جنتٕچ موتی۔ ییٚتہِ نہٕ مل چھُ پٮ۪وان، ییٚتہِ نہٕ ڈوٗن چھُ پٮ۪وان، ییٚتہِ نہٕ میانہِ کورِ صُبحٲے تٕژھ چھِ پٮ۪وان کرٕنۍ کینٛہہ۔ یہِ چھُ جنتُک مالہٕ خانہٕ چانہِ خٲطرٕ تیار۔ مگر سُہ مالہٕ خانہٕ چھُ تیوٗتاہ عظیٖم، خدیجہ رضی اللہ تعالیٰ عنہا، نہ آسہِ مالہٕ خانس منٛز شور و شغب، نہ آسہِ بکواس تتہِ، تتہِ آسہِ امن و شانتی، تتہِ آسہِ امن و، مگر کر؟ ییٚلہِ خدیجہن پٔزۍ پٲٹھۍ ہو، بہٕ چھَس اُمتِ وسط، بہٕ چھَس ییٚمہِ اُمتٕچ فرما بردار موج، أزِچ موج۔ کینٛژو چھُ ذِمہٕ دار ٹھہرومُت۔ کینٛہہ ہمشیر چھِ آمژٕ سرینگرٕ پٮ۪ٹھ، دوٚپُکھ، مولوی صٲب، آز بوزنٲوزِ بیٚیہِ سُہ کلام، یتھ کلامس منٛز وننہٕ آمُت أزچہِ ماجہِ، یہِ ٲسٕے اکہِ طرفہٕ خدیجہ، مگر بیٚیہِ طرفہٕ بوز أزچہِ ماجہِ ہُنٛد کردار۔ یہِ روے مسلم، یہِ موے مسلم، ژےٚ تھووُتھ بے نقاب کوٗری۔ یہِ روے مسلم، یہِ موے مسلم، ژےٚ تھووُتھ بے نقاب کوٗری۔ ژےٚ نِش نقابٕچ کِتاب سپدے، دِکھ کیٛاہ ذاتس جواب کوٗری۔ ژےٚ نِش نقابٕچ کِتاب سپدے، دِکھ کیٛاہ ذاتس جواب کوٗری۔ کیٛازِ؟ ژےٚ سۄنتہِ محمد بنتِ مسلم، مسلم رویس ژےٚ ہاے مٔژھمٕژ۔ ژےٚ سۄنتہِ محمد بنتِ مسلم، مسلم رویس ژےٚ ہاے مٔژھمٕژ۔ نتیٖجہٕ، ژےٚ نِش چھُ دۄہ دِش ہولی باسان، گٔمٕتۍ چھِ دیٖنس شِگاف کوٗری۔ ژےٚ نِش چھُ دۄہ دِش ہولی باسان، گٔمٕتۍ چھِ دیٖنس شِگاف کوٗری۔ ژےٚ کیٛاہ ٲسٕے ذِمہٕ دٲری؟ باغ اوسُے دروٗد آمُت، ژےٚ طرزِ مغرب سروٗد آمُت۔ مگر مٲنٛزِ رٲژن اندر نژان چھکھ، رٹان کۄچھِ منٛز رباب کوٗری۔ مٲنٛزِ رٲژن اندر نژان چھکھ، رٹان کۄچھِ منٛز رباب کوٗری۔ ییٚلہِ یہِ کمزور کردار ہو میانہِ کورِ، تیٚلہِ چھُس نعت خوان ونان، زہر چھُ وۄپدان طریٖقہٕ چانے، چھُ شیٖر خامس آب سپدان۔ سُہ نیٚچوٗ ما نیران، سۄ کوٗر ما نیران، ییٚمِس عمر بن عبدالعزیز رحمت اللہ علیہ نظرہ تراوان؟ علامہ ابن جوزی رحمت اللہ علیہ کران بیان، دپان عیٖز دۄہ چھُ پننِس أکِس معصوم لڑکس کُن نظر تراوان عمر بن عبدالعزیز رحمت اللہ علیہ۔ أمِس وٕچھُن بوٗسیٖدٕ لباس، پیوندار لباس، ژھیوٚنمُت لباس، کمزور لباس، زیبِ تن۔ فبکى عمر ابن العزیز۔ ودُن آو، چشمانِ مبارکو اوٚش وسان عمر بن عبدالعزیز رحمت اللہ علیہ۔ مگر نیٚچوٗ تہِ کیٛاہ اوس، موج تہِ کیٛاہ ٲس تہٕ کوٗر تہِ کیٛاہ ٲس۔ ما یبکیک یا امیر المومنین؟ اے میانہِ ابا جان، ژٕ کیٛازِ ودان؟ ژےٚ کیٛازِ چشمانِ مبارکو اوٚش وسان؟ دوٚپنس، ودُن آم امہِ موٗجوٗب، ییٚلہِ ژٕ لڑکن اندر وۄتھکھ تہٕ بیہکھ، ییٚلہِ ژےٚ تِم پرٛون لباس وٕچھنی زیبِ تن، چون دِل ما یی بٔرِتھ، ژےٚ ما پھٕٹی دِل، ژٕ ما ودکھ؟ ییٚلہِ سارنٕے آسہِ نوٚو لباس، مگر میٲنِس نیٚچوِس، یُس وزیر اعظم کیٛاہ چھِ کتھٕے، یُس وزیر اعظم کیٛاہ چھِ کتھٕے، أزِکۍ تمام وزیر اعظم اگر تٔمۍ سٕنٛدٮ۪ن پایہِ مبارکہٕ چٮ۪ن گردِ دِمہو قربان، تیٚلہِ تہِ گژھِ نہٕ اکھ ادایگی۔ عمر بن عبدالعزیزس چھُنہٕ پننِس نیٚچوِس نوٚو پلو جُڑان کینٛہہ، ودان۔ دوٚپنس، دِل ہسا پھٕٹی گوٚبرا۔ دوٚپنس، ابا، بہٕ ونہٕ ہا کتھ، یُتھ نہٕ بے ادبی گژھِ۔ دِل پزِ تٔمِس پھٕٹُن، تٔمِس گژھِ دِل بٔرِتھ یُن، سُہ گژھِ ودُن، ییٚمِس نہٕ رۄب پنٕنۍ رضامندی کرِ عطا۔ ابا، ییٚمِس نہٕ رۄب پنٕنۍ رضامندی کرِ عطا، تٔمِس نیٚچوِس پزِ ودُن، تٔمِس کورِ پزِ ودُن، تٔمِس مٲلِس پزِ ودُن، تٔمِس ماجہِ پزِ ودُن۔ نمبر 1۔ نمبر 2، مےٚ چھُ معلوٗم، رۄب سٕنٛز رضامندی چھِ حٲصِل گژھان، ییٚلہِ مٲلِس ماجہِ ہٕنٛز رضامندی آسہِ حٲصِل۔ مگر ابا جان، مےٚ چھُ معلوٗم، مےٚ چھُ دِل دِوان گوٲہی، مےٚ چھُ مول موج رٲضۍ، مےٚ آسہِ رٲضۍ ذاتِ ذوالجلال حضرت اللہ۔ عمر بن عبدالعزیزن ییٚلہِ نیٚچوِ سُنٛد یہِ جواب بوٗز، یہِ اوس نہ حظ جوابٕے پٔزۍ پٲٹھۍ؟ یہِ اوس پٔزۍ پٲٹھۍ جواب۔ ییٚلہِ جواب بوٗزُن، تھوٚد ووٚتھ، ڈٮ۪کس دِژنس میوٗٹھ، دوٚپنس، یِہوٚے نیٚچوٗ چھُم موٚنگمُت در دربارِ حضرتِ۔ مےٚ چھُنہٕ سُہ نیٚچوٗ موٚنگمُت یُس نیٚچوٗ بے وفا آسہِ، رۄب سُنٛد بے وفا آسہِ، جناب محمد رسول اللہ۔ کورِ تہِ ونان نعت خوان، مگر ژٕ تہِ چھکھ پننِس نیٚچوِس جنم دِوان، پننہِ کورِ جنم دِوان، ژےٚ تہِ سختی یِوان، تہِ زانن ماجہِ، تہِ زانن کورِ، تہِ زانن ماجہِ تہٕ کورِ۔ توے کوٚر نا عمر بن عبداللہ رضی اللہ، عبداللہ بن عمر رضی اللہ تعالیٰ عنہما تٔمِس بیان۔ عبداللہ بن عمرن تٔمِس جوانس، ییٚمۍ موج ٲس شانن پٮ۪ٹھ حج بیت اللہ کرنٲومٕژ، پتہٕ آو فخرن عبداللہ ابن عمرس نِش رضی اللہ عنہما، ووٚتھ ماکھ نکھ، سٲری ارکان کرنٲوٕم شانن پٮ۪ٹھ بارِ موج، ووٚتھ ماکھ نکھ، دوٚپنس، بوز، وَلہٕ بہٕ وَنَے، سُہ حق ووٚتھ یا نکھ؟ ییٚمہِ ساتہٕ ولادت دِژٕے ماجہِ، یۄس تٔمِس کرٛیکھ ژٔجی نیٖرِتھ، سۄ تہِ ؤژھٕے نہٕ نکھ۔ ییٚلہِ ولادت دِژٕے ماجہِ، یۄس تَمہِ ساتہٕ تٔمِس کرٛیکھ چھِ ژلان نیٖرِتھ، سٲری ارکان کرنٲوِتھ پوٗرٕ کتھ پٮ۪ٹھ؟ شانن پٮ۪ٹھ۔ مگر ماجہِ ہُنٛد سُہ کرٛیکہِ ہُنٛد حق تہِ وٕنہِ نکھٕ ہیوٚکُتھ نہٕ وٲلِتھ کینٛہہ۔ ژٕ تہِ چھکھ دِوان جنم پننِس نیٚچوِس، پننہِ کورِ، مگر وجہ؟ تِم کیازِ نہٕ فرما بردار؟ تِم کیازِ نہٕ وفادار؟ قصوٗر چھُ میون، زہر چھُ وۄپدان طریٖقہٕ چانے، چھُ شیٖر خامس آب سپدان۔ سۄ گوٗرۍ گرچِش کوٗر بنہِ کر وٕچھِ ابن الخطاب کوٗری۔ سۄ گوٗرۍ گرچِش کوٗر بنہِ کر وٕچھِ ابن الخطاب کوٗری۔ مگر بحیثیتِ مول، بحیثیتِ سرپرست، سٲنۍ تہِ کٲہلی، سُستی تہٕ کمزوری، أسۍ تہِ ذِمہٕ دار۔ اسلامٕے چھِ ونان، ییٚتہِ حقوٗقِ والدین، تتہِ چھُ حقوٗقِ اولاد۔ اسہِ چھا گۄڈٕنیتھ پنُن حق نکھٕ وولمُت؟ یتھ اُمتس چھا پننہِ تربیتُک خیال، پننہِ تعلیٖمہِ ہُنٛد خیال الصحیحس منٛز اوٚنمُت شیخ البانین رحمت اللہ علیہ؟ ابن خزیمہن تہِ اوٚنمُت پننِس صحیحس اندر، امام حاکمن تہِ اوٚنمُت، رحمہم اللہ تعالیٰ علیہم اجمعین۔ اکھ تابعی ابن دیلمی رحمۃ اللہ علیہ۔ کٲشِر پٲٹھۍ چھِ ونان پروننسیشن ابن دیلمی، مگر اصل چھِ ابن دیلمی رحمۃ اللہ علیہ۔ یہِ چھُ تابعی۔ یہِ درٛاو بیت المقدس پٮ۪ٹھ، بیت المقدس پٮ۪ٹھ درٛاو کوٚت؟ مدینہ۔ کیٛاہ کرنہِ؟ تجارت کرنہِ حض؟ نہ۔ عبداللہ بن عمر ابن العاص رضی اللہ تعالیٰ عنہ سمکھنۍ۔ تُہۍ تھٲوزیو غور جوان۔ بیت المقدس پٮ۪ٹھ مدینہ، عبداللہ بن عمر رضی اللہ تعالیٰ عنہ سۭتۍ ملاقات کرنہِ۔ ییٚلہِ مدینہ ووت، مدینہ وٲژ شیٚش، دوٚپُس، سُہ چھُے گوٚمُت مکہ۔ گوٚو مکہ۔ ییٚلہِ مکہ ووت، مکہ وٲتِتھ وٲژ شیٚش، سُہ چھُے گوٚمُت طائف۔ گوٚو طائف۔ ییٚلہِ طائف ووت، اَتہِ وُچھُن زٔمیٖنَس پٮ۪ٹھ عبداللہ بن عمر رضی اللہ عنہما۔ عبداللہ بن عمر رضی اللہ عنہما وُچھُن کتہِ؟ زٔمیٖنَس پٮ۪ٹھ۔ أمِس چھُ پنُن اکھ قریشی نوجوان تہِ سۭتۍ، ابن دیلمی رحمۃ اللہ علیہس۔ أمِس چھِ یہِ نرِ منٛز نٔر ترٲوِتھ پکناوان۔ تۄہہِ چھو پتہ کمہِ موٗجوٗب کوٚرُن یوٗتاہ سفر؟ یہِ نوجوان چھُ اوسمُت قریشی شراب چٮ۪وان۔ أمِس چھُ اوسمُت یہِ شرابُک تنبیہ کران، مچہ۔ یہِ کوٚر یہِ حرام ربن۔ دوٚپنس، ہے، مےٚ بوزناو کانٛہہ تنبیہ یُس درٛامُت چھُ از زبانِ درفشانِ حضرت محمد رسول اللہ۔ مےٚ تہِ بوزناو پنُن اولاد زانٛہہ، پنُن نیٚچوٗ زانٛہہ۔ مےٚ ما وٕچھنوو سُہ صرف ڈِش، مےٚ ما وٕچھنوو سُہ صرف کیبل، مےٚ ما وٕچھنوو سُہ صرف باٹنی، زالجی، کیمسٹری، فزکس تہٕ میتھمیٹکس۔ مےٚ ما دیُت تٔمِس معصوٗم اتھن منٛز انٹرنیٹ، ییٚمۍ انٹرنیٹن زوال بٔز کٔر وٕنکیٚنس سون سماج، ییٚمۍ فیس بُکن زوال بٔز کوٚر۔ بہٕ چھُس نہٕ انٹرنیٹ کِس انوینشنس خلاف، ایجادس خلاف، مگر معصوٗم اتھن منٛز فیس بُکس پٮ۪ٹھ چھُ تہِ یِوان نظرِ۔ انا للہ و انا الیہ۔ انٹرنیٹس پٮ۪ٹھ چھُ زنا یِوان کرنہٕ۔ دٔپِو، یہِ کیٛاہ چھُکھ ونان؟ تہِ ؤنِو تِمن یِم زانن وٲلۍ، تِمن پرٛژھِو۔ تھرو انٹرنیٹ چھِ یِوان آز فیک نکاح کرنہٕ، فیک نکاح کرنہٕ۔ مٲلِس چھُ خیال، میون نیٚچوٗ چھُ کُس تام ویب سایٹ لانچ کران، چھُ کُس تام نوٚو ریسرچ کران، تٔمِس چھَنہٕ پتہٕے، أمۍ چھُ آسان یورپس منٛز پننِس عفتس سودا کوٚرمُت، پننِس عصمتس سودا۔ معصوٗم اتھن منٛز مہٕ دِیِو یِم موبایل، یہِ انٹرنیٹ، یِم فلٲنۍ چیٖز تہٕ فِستٲنۍ چیٖز، یہِ گوٚژھ آسُن میچوٲرڈ اتھن منٛز۔ مگر بدقسمتی چھِ یتھ قومس، یتھ قومس چھُنہٕ تگان یِمن نعمتن ہُنٛد استعمال صحیح۔ یہ بہت بڑی نعمت ہے۔ یہ موبائل جو ہے، موبائل کے ذریعے ہم اسلام کی خدمت بھی کر سکتے ہیں، انٹرنیٹ کے ذریعے ہم اسلام بھی خدمت کی کر سکتے ہیں۔ أسۍ ہٮ۪کو اتھ سلسلس اندر باضٲبطہٕ طور اسلامٕچ خدمت کٔرِتھ، مگر أسۍ چھِنہٕ اسلامٕچ خدمت کران، أسۍ چھِ غلط چیٖز کران۔ ییٚتہِ چھِ میٲنۍ محترم تہٕ گرامی قدر، یِم حض ییٚتہِ کیسٹ نِوان بنٲیِتھ، پننِس لاگتس پٮ۪ٹھ کیبلہِ والٮ۪ن یِم دِوان، ہے، یہِ لٲگتو خۄدا را، یہِ لٲگتو خۄدا را۔ مگر ییٚلہِ فِلم چھُ لاگان کیبلہِ وول، تۄہہِ چھُو زانٛہہ وٕچھمُت تٔمِس فون یِوان، ہے، یہِ فِلم متا لاگتہٕ؟ مگر ییٚلہِ اسلٲمی کیسٹ چھِ لاگنہٕ یِوان، یہ رونے کا مقام ہے۔ کیبلہِ والٮ۪ن چھُ فون یِوان کرنہٕ، ہے، اہل حدیثن ہٕنٛز کیسٹ چھِو لاگان، اہل حدیثن ہٕنٛز کیسٹ اگر نہٕ بنٛد کٔرِو، أسۍ کرو ہُہ تہٕ أسۍ کرہو یہِ، مارہو، ظُلم کرو، جبر کرہو۔ ییٚلہِ ننگہٕ ناچ چھُ یِوان لاگنہٕ، تمہِ ساتہٕ چھنہٕ کٲنٛسہِ مٲلِس غٲرت گژھان بیدار۔ دَپٮ۪س، ہے، سون سماج ہا کوٚرُتھ تباہ، سون سماج ہا کوٚرُتھ برباد۔ ییٚلہِ یہِ چھُ یِوان لاگنہٕ، تمہِ ساتہٕ چھُ سماج گژھان تباہ تہٕ برباد۔ نعوذ باللہ۔ أسۍ تہِ چھُ خطا، أسۍ تہِ چھِ ذمہٕ دار یہِ سماج تباہ تہٕ برباد کرنس اندر۔ ابن دیلمی رحمت اللہ علیہ درٛاو، ووت طائف پیدل حض۔ تیٚلہِ نہ حض اوس جہازا، تیٚلہِ اوس پٮ۪وان منٛزٕ گُرٮ۪ن پٮ۪ٹھ گژھُن، تیٚلہِ اوس پٮ۪وان منٛزٕ اوٗنٹن پٮ۪ٹھ سوار گژھُن۔ تہِ پرٛژھِو تِمن، ییٚمہِ اسلام کہِ وساطت چھِ أسۍ منٛزٕ پوگل گژھان، منٛزٕ دردے ہی گژھان۔ تِم چھِ بِچٲرۍ گُرۍ اَنان، تِم حظ چھِ گُرۍ اَنان۔ تِمن چھِ أسۍ وَنان، "وۄنۍ کوٗتاہ چھُ؟" "بس جناب، 5 منٹ لگیں گے۔" ییٚلہِ أسۍ 1.5 گھنٹہٕ تہِ پکان، أسۍ چھِکھ دَپان، "ہیو، 5 منٹ ہے دوٚپوٕ تۄہہِ؟" تِمو دوٚپ، "اَسہِ چھُ باسان 5 منٹن ہُنٛد سفر۔" تِم چھِ گُرۍ اَنان، اَسہِ چھَنہٕ پتہٕ تورٕ یِتھ روزان مولویَن سختٕے رٮ۪تس، ییٚلہِ أسۍ پوگل چھِ گژھان۔ ییٚلہِ وۄنۍ 40 دۄہن ہُنٛد سفر یی پیدل طے کرنہٕ۔ کمہِ خٲطرٕ؟ اَسہِ ووت نا گرٕ اسلام ژاپِتھ؟ یِتھ پٲٹھۍ تِم بٕڑٕ ماجہِ آسہٕ ترٛاوان پننٮ۪ن تِمن ذُریت کٮ۪ن افرادن، تِمن معصوٗمن تیلہٕ ووٚڑ ژاپِتھ زیٚوِ پٮ۪ٹھ، یِتھے پٲٹھۍ چھُ ژاپِتھ دیُتمُت اسلام اَسہِ۔ علماء، اَسہِ ما چھِ قدر؟ یہِ پرٛژھِو ابن دیلمی رحمتہ اللہ علیہس، بیت المقدس پٮ۪ٹھ طائف، عبداللہ بن عمرس نِش ووت، دوٚپنس، عبداللہ بن عمر رضی اللہ تعالیٰ عنہ فرمونس، "ما غدا بک الیوم؟" کمہِ چیٖزن اوٚنُکھ مےٚ نِش؟ "ومن این اقبلت؟" کمہِ جایہِ پٮ۪ٹھ آکھ؟ دوٚپنس، بہٕ آیاس ییٚمِس قریشی نوجوانس درس دِنہِ۔ قریشی نوجوانن ہیوٚن اتس دس، اتھس ہیوٚتُن دس، امہِ پتہٕ کوٚڑُن پنُن یہِ پان آزاد تہٕ ژوٚل۔ بوٗزُن نہٕ یہِ حدیث مبارک کینٛہہ۔ یہِ اوس شراب چٮ۪نہٕ وول۔ أمۍ دوٚپُس ابن دیلمیَن، بہٕ بوزناوَتھ تٔمۍ سٕنٛدے زبٲنۍ، ییٚمۍ بوٗزمُت چھُ از زبانِ درفشانِ حضرت محمد رسول اللہ یہِ حدیث مبارک۔ حدیث مبارک کیٛاہ اوس؟ ابن دیلمی ووت عبداللہ بن عمرس، دوٚپنس، ژےٚ چھُتھا بوٗزمُت شرابُک تنبیہ نبی اکرم صلی اللہ علیہ وسلم کران؟ ژےٚ چھُتھا پننیو کنو بوٗزمُت؟ دوٚپنس، آ، مےٚ بوٗز۔ فرمو نبی اکرمن صلی اللہ علیہ وسلم، "لا یشرب الخمر رجل من امتی فتقبل له صلاة 40 صباحا۔" یُس اکھ شراب دام چیٚیہِ، أکِس موقعس پٮ۪ٹھ چیٚیہِ شراب، أکِس موقعس پٮ۪ٹھ شراب چٮ۪نہٕ وٲلِس چھُنہٕ 40 دۄہن نٮ۪مازٕے قبوٗل کران پروردگار۔ ییٚمۍ اَکہِ لٹہِ شراب چیوٚو، 40 دۄہن ہٕنٛز نٮ۪مازٕے چھُس نہٕ قبوٗل کران ذاتِ ذوالجلال حضرت اللہ۔ یہِ تنبیہ چھا مےٚ نیٚچوِس بوزنومُت زانٛہہ؟ کورِ بوزنومُت زانٛہہ؟ یِم کورِ آز تیٖژ ڈرگ ایڈِکٹ بنیمژٕ۔ لڑکہٕ گٔیاے وۄنۍ لڑکے، تِمن تہِ نہٕ اجازت۔ مگر کورِ تہِ چھِ بنیمژٕ تیٖژ ڈرگ ایڈِکٹ، ییٚلہِ نہٕ تِمن دوا تہٕ انجیکشن چھُ میلان، تِم چھِ بوٗٹہٕ پٲلِش برٛیڈِ پٮ۪ٹھ لاگان، بوٗٹہٕ پٲلِش کھٮ۪وان۔ کٔشیٖرِ ہٕنٛز کوٗر تیٖژ چھِ ڈرگ ایڈِکٹ بنیمٕژ، کٔشیٖرِ ہٕنٛز کوٗر۔ یہِ کٔمِس چھِ ذِمہٕ دٲری یِم واپس اننٕچ؟ ژےٚ تہٕ مےٚ۔ مگر ژٕ تہٕ بہٕ چھا اسلٲمی تعلیٖم و تربیت کران؟ اُمتُک چھُس بہٕ فرد؟ ژھوٚرُے یا؟ اُمتُک فرد ژھوٚرُے۔ ووٚنُکھ تہِ نا، یُتھ بہٕ چھُس تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی۔ یی بوزُن چھُ گژھان مُشکِل، مگر خۄدا را ٲسۍتو وٕچھان مولوی صٲب کتھ سینسس منٛز چھُ ونان۔ مےٚ چھا امام صٲبن سۭتۍ ضد؟ مےٚ چھا مولوی صٲبن سۭتۍ ضد؟ ہے، سارنٕے امام صٲبن تہٕ مولوی صٲبن گوٚنٛڈوا اللہ تعالیٰ ہن عزتُک دستار۔ یِم چھِو تہٕ تِم۔ سارنٕے مالٮ۪ن تہٕ ماجٮ۪ن گوٚنٛڈوا اللہ تعالیٰ ہن عزتُک دستار۔ مگر انصاف کٔرۍتو یتھ قومس سۭتۍ۔ یہِ چھُ قاضی شریح رحمت اللہ علیہ۔ قاضی از یُس قٲضۍ بنوو ابا بکر صدیقن رضی اللہ عنہ، عمر صٲبنہِ وقتہٕ تہِ اوس، عثمان صٲبنہِ وقتہٕ تہِ اوس، علی صٲبنہِ وقتہٕ تہِ اوس، رضوان اللہ تعالیٰ علیہم۔ لقب چھُس قاضی شریح رحمت اللہ علیہ۔ مگر تیوٗت نِڈر، تیوٗت بہادر، زِرہ رو زِرہ۔ یۄس حظ تۄہہِ بلٹ پروف وردی چھِو آز ونان، زِرہ چھِ تٔتھۍ ونان، بلٹ پروف وردی رو حضرت علی یس رضی اللہ تعالیٰ عنہ، زِرہ رو۔ شیٚچھ وٲژ، یہِ چھُ یہوٗدۍ تُجمٕژ۔ یہوٗدِس آو کیس کرنہٕ۔ تیٚلہِ ما اوس might is our right, right is our might؟ تتہِ اوس نہٕ جس کی لاٹھی اس کی بھینس۔ تتہِ اوس نہٕ ظُلم، تتہِ اوس اصوٗل۔ حضرت علی یس وٲژ شیٚچھ، یہوٗدۍ تُج، تٔمۍ دوٚپُکھ، بہٕ چھُس امیر المومنین، مےٚ چھُ کیس کرُن عدالتس منٛز، اسلٲمی عدالتس منٛز۔ کوٚرُن اسلٲمی عدالتس منٛز کیس۔ آو مُدعی تہٕ مُدعی علیہ۔ یہوٗدۍ تہِ آو، حضرت علی تہِ آو رضی اللہ تعالیٰ عنہ۔ قاضی شریح چھُ جج۔ یہِ ما اوس، اگر یہِ منسٹر سُنٛد نیٚچوٗ آسہِ تہٕ ترٛٲیہُن یَلہٕ، اگر بیوروکریٹ سُنٛد نیٚچوٗ آسہِ تہٕ ترٛٲیہُن۔ بیوروکریٹ سُنٛد نیٚچوٗ اگر غریٖب سٕنٛز کورِ ستایہِ، عدالتس منٛز چھُ کیسٕے اُلٹا پُلٹ گژھان۔ اگر غریٖب آسہِ، تٔمِس چھُ سزا یِوان بُلاونہٕ۔ یہِ کمزوری تہٕ نوتوٲنی ٲس پٔتمٮ۪ن قومن، توے گٔے تِم ہلاک۔ مگر اسلامس اندر چھُ انصاف، عدل، یُس تہِ آسہِ سُہ۔ ادٕ چھُ علی رضی اللہ تعالیٰ عنہ امیر المومنین۔ فرموس، "وَن، ژےٚ کُس ثبوت چھُے؟" دوٚپنس، "حضرت حسن چھُ مےٚ ثبوت رضی اللہ تعالیٰ عنہ۔ حضرت حسن چھُ گواہ۔" دوٚپنس، "ادٕ چھُکھ امیر المومنین، نیٚچی سٕنٛز شہادت چھَنہٕ مٲلِس متعلق معتبر۔" دوٚپنس، "بدل چھُ یا کانٛہہ؟" دوٚپنس، "غلام۔" دوٚپنس، "غلام تہِ چلہِ نہٕ آقا سٕنٛدِس گوٲہی منٛز۔" دوٚپنس، "تیٚلہِ؟" دوٚپنس، "یہوٗد زیوٗن حضرت علیَن ہور۔" اللہ۔ امیر المومنین چھُ حضرت علی رضی اللہ تعالیٰ عنہ۔ قاضی شریح چھُ فٲصلہٕ دِوان، یہِ گوٚو نہٕ پنٕنۍ دلیل دِنس منٛز کامیاب۔ کٔمۍ ہور؟ حضرت علیَن رضی اللہ تعالیٰ۔ بظاہر یتھ کٔمۍ تام اوس لیوٚکھمُت، مسلمان نے بظاہر مقدمہ ہارا، لیکن اسلام نے مقدمہ جیتا۔ ییٚلہِ نہ موضع کاندلہس منٛز سید ابو الحسن علی ندوی ین اوٚنمُت رحمت اللہ علیہ، مسلمان سُنٛد کردار آس۔ ییٚلہِ أکِس زٔمیٖن ٹُکرس پٮ۪ٹھ گوٚو انگریزی حکوٗمتس منٛز مسلمانن تہٕ ہیٚنٛدٮ۪ن پانہٕ ؤنۍ معاملہ، گوٚو نا؟ مسلمان چھِ دپان، یہِ چھُ مسجد ہُنٛد حق، ہیٚنٛدۍ چھِ ونان، یہِ چھُ مٔنٛدرٕ سُنٛد حق، مٔنٛدرُک حق۔ ڈسپیوٹ گوٚو۔ انگریز حکمران آو، دوٚپنکھ، بٹو منٛز چھا کانٛہہ مسلمانو ییٚمِس پٮ۪ٹھ تۄہہِ اعتبار چھُو، سُہ دِیہِ ہا گوٲہی؟ دوٚپُس، نہ، کٲنٛسہِ بٹس پٮ۪ٹھ نہٕ اعتبار۔ بٹو، مسلمانو منٛز چھا کانٛہہ ییٚمۍ سُنٛد کردار تۄہہِ معترف چھُو؟ اہن حظ، یِمن چھُ اکھ مفتی الہی بخش رحمت اللہ علیہ، رحمتاً واسعاً، اللہ تعالیٰ کٔرنس واضح رحمت پنٕنۍ عطا، مفتی الہی بخش۔ مگر تٔمۍ اوس قسم کھیوٚمُت، بہٕ وٕچھٕ نہٕ انگریز حکمران سُنٛد بُتھ۔ دوٚپنس، بہٕ یِمے نہٕ انگریز عدالتس منٛز، بہٕ دِمے نہٕ گوٲہی، بہٕ وٕچھٕ نہٕ انگریز حکمران سُنٛد بُتھ۔ دوٚپنس، ہے، ییٚتہِ ہسا وٲتۍ ہندو مسلم، وۄنۍ یہِ ژٕ، اگر نہٕ ژٕ اَسہِ کُن بُتھ کرکھ، تھرٕے کرِ اَسہِ کُن۔ آ، مفتی الہی بخش۔ دوٚپنس، دِ سا گوٲہی، یہِ چھا زٔمیٖن ٹُکرٕ مٔنٛدرُک حق کِنہٕ مسجدِ ہُنٛد حق؟ دوٚپنکھ، بہٕ چھُس مسلمان، مےٚ چھَنہٕ عصبیت یِوان۔ مسلمان ٲسۍ خۄش، دوٚپُکھ، ہیو، مفتی الہی بخش چھُ، سُہ کرِ ضروٗری مسجدِ ہُنٛدُے پاس لحاظ، دَپہِ، یہِ چھُ مسجدِ ہُنٛدُے حق۔ دوٚپنکھ، مےٚ چھُ پوٚز وَنُن، قولوا قولاً سدیدا۔ دوٚپنکھ، بہٕ وَنہٕ، یہِ چھُنہٕ مسجدِ ہُنٛد حق، یہِ چھُ مٔنٛدرُک حق۔ حٲران روٗدۍ مسلمان، ششدر۔ پتہٕ لیوٚکھ پریسن، مسلمانوں نے بظاہر مقدمہ ہارا، لیکن اسلام نے مقدمہ۔ بٹہٕ درٛاے نٮ۪بر۔ تِمو دوٚپ، یُتھ کریکٹر چھا مسلمانن؟ اکھ بوٚڑ تعداد گوٚو مفتی الہی بخش سُنٛد یہِ کردار وٕچھنہٕ پتہٕ نٮ۪برٕ کنہِ اعلان کران، اشہد ان لا الہ الا اللہ و اشہد ان محمداً عبدہ۔ یہوٗد تہِ درٛاو نٮ۪بر۔ دوٚپُن، ہیو پانہ وُنہِ چھے انہِ گٔٹ، ہیو وُنہِ روزکھا اسلام نِش دوٗر؟ آو واپس۔ قاضی شریعس گوٚو برونٛہہ کُن، دوٚپنس، علی صٲب چھُے پٔزیور، بہٕ چھُسے اپزیور۔ مےٚ چھِ أمۍ سٕنٛز زِرہ نِمٕژ۔ آ، بہٕ چھُس اپزیور۔ بہٕ چھُس علی صٲب رضی اللہ تعالیٰ عنہس متعلق گوٲہی دِوان، یہِ چھُ پٔزیور۔ مگر وۄنۍ دِمہٕ نہٕ بہٕ زِرہٕے یوت واپس، وۄنۍ دِمس پنُن دِل تہِ، وۄنۍ دِمس پنٕنۍ ذات تہِ۔ سُہ کوٹھ اوس انہِ گٹہِ اندر، بہٕ چھُس اعلان کران، اشہد ان لا الہ الا اللہ و اشہد ان محمداً عبدہ۔ علی صٲب تہِ کیٛاہ اوس لگان تٔمۍ سٕنٛدِس کردارس؟ دوٚپنس، ہیو، وۄنۍ گٔیی نہٕ ژےٚ زِرہٕے یوت میٲنۍ، یِم گٔیی 800 دینار، ژےٚ اوٚنتھا پزے اسلام؟ ژٕ بنیوکھا پزے مسلمان؟ ہیو، میانہِ کردارٕ سۭتۍ چھِ مسلمان بٹہٕ بنان، چھِنہٕ حظ بنان؟ میانہِ ہمسایہِ گٔری سۭتۍ چھِ مسلمان یہوٗدۍ بنان، نصرٲنۍ بنان۔ میٲنۍ ہمسایہِ گٔری چھَنہٕ کٲنٛسہِ مٲیِل کران، میون کردار چھُنہٕ کٲنٛسہِ مٲیِل۔ ادٕ ٹھیکہٕ در چھُس بہٕ اسلامُک، مگر میٲنۍ ٹھیکہٕ دٔری چھَنہٕ پختہٕ، میٲنۍ ٹھیکہٕ دٔری چھَنہٕ پختہٕ کینٛہہ۔ قاضی شریح رحمتہ اللہ علیہ چھُ نمازِ باجماعت پرنہِ مسجدِ منٛز پانہٕ حظ، معصوم بچہِ وٕچھُن مسجدِ منٛز غٲر حاضر، معصوم بچہِ۔ معلوم کوٚرُن، دوٚپنکھ، یہِ نیٚچوٗ کتہِ میون؟ یہِ نے اوسُے آز باجماعت نمازِ۔ أمۍ سوٗز پنُن اکھ مۄہنیو اکھ، نوکر اکھ، دوٚپنس، جلد انُن یہِ نیٚچوٗ میون تلاش کٔرِتھ۔ ییٚلہِ نیٚچوٗ آو اننہٕ، دوٚپنس، ژٕ کتہِ اوسُکھ؟ دوٚپنس، بہٕ اوسُس باقٕے لڑکن سۭتۍ کتا لڑا رہے تھے۔ ہوٗنۍ ٲسۍ پانہٕ ؤنۍ ٲسۍ لڑناوان، جنگ کرناوان۔ دوٚپنس، ژٕ تہِ اوسکھا؟ تِم ٲسۍ پٔزیٲرۍ نیٚچی تہِ۔ دوٚپنس، بہٕ تہِ اوسُس۔ دوٚپنس، اچھا، گوٚو ژٕ تہِ اوسکھ۔ أمۍ کوٚر نوکرس حُکُم، دوٚپنس، نیٚچوٗ نیُن تادیبی کاروٲیی خٲطرٕ اُستادس نِش، ییٚمِس نِش یہِ پران اوس۔ اُستادس لیوٚکھ رۄکہٕ قاضی شریحن، رحمتہ اللہ علیہ۔ دوٚپنس، اکھ پھلناو أمِس کمرس دُرہ۔ معصوم حض اوس، وُنہِ ٲس نہٕ نماز فرض، مگر تتہِ اوس عادت یِوان کرنہٕ۔ تتہِ ٲسۍ معصومن، ونیاو نا ماہِ رمضان، وۄنۍ تُلہِ مول 15 وُہرِس نیٚچوِس، موج دپٮ۪س، ہیو دۄدٕ ژیٹھا دیُتتھس۔ 30 وُہرِس تہِ دپہِ موج وۄنۍ مٲلِس، نہ ہیو دۄدٕ ژیٹھا، ہیو شۄنٛگنہٕ چھِیَس نہٕ دِوان، ہیو ظٲلِم ہا بنیوکھ۔ مٲلِس چھِ دپان موج، 30 وُہُر اولاد چھُ بیدار کران، مول دپان چھُس، ہیو دۄدٕ ژیٹھا دیُتتھس۔ ہے، أمۍ حض چھُ دۄدٕ ژیٹھ دیُتمُت سارنٕے، چٲنۍ یِم نیٚچوۍ۔ أمۍ حض دیُت سماجسٕے دۄدٕ ژیٹھ۔ أمۍ چھا مٲلسٕے یوت دیُتمُت؟ یہِ چھُ 30 وُہُر نوجوان، یہِ بنیو سماج تباہ تہٕ برباد کرنس اندر کلیدی کردار اختیار کران۔ یِم 25,000 شراب بوتلہٕ، قسمِ خدا چھِ سۄنوار پکان پکان پٮ۪وان گردن بیٚیِس طرفس پھِرٕنۍ۔ تِم ریشل چھِ آسان، تِم داڑل چھِ آسان، نہ حض، سُہ چھُ آسان چھو، اللہ تعالیٰ چھُ بہتر زانان۔ یِم 25,000 شراب بوتلہٕ کم چھِ چٮ۪وان؟ آ، پتہٕ چھِ منٛزٕ بے داڑل گژھان وننہٕ خٲطرٕ تیار، تِمن چھُنہٕ جواز، مگر دپان أمۍ تے ٲس دٲر تھٲومٕژ، یہِ گوٚژھا یہِ کرُن؟ گوٚژھ نہٕ کرُن۔ تمیُک مطلب گوٚو نہٕ بے داڑلس چھِ سند، یُتھ نہٕ کٲنٛسہِ خیال آسہِ، بے داڑلس چھِ اجازت، مگر ییٚمۍ دٲر تھٲو، أمِس چھِ زیادَے پہم نظر۔ أمِس گژھِ واریاہ معاملہٕ ٹھیٖک آسُن، صحیح آسُن۔ قاضی شریح رحمتہ اللہ علیہ چھُ دپان أمِس، نِن یہِ وۄستادس نِش، اکھ پھلنٲوزٮ۪س دُرٕ، بیٚیہِ تھٲوزٮ۪ن کینٛژس ٹایمس جیل، جیل۔ معصوم بچہٕ آو جیل تھاونہٕ۔ ییٚلہِ یِژھ تادیبی کاروٲیی آیہِ لۄکچارس منٛز کرنہٕ، یُتھ بچہٕ ترٛایہِ حض پتہٕ نٮ۪ماز؟ مگر ژےٚ تہٕ مےٚ چھا زانٛہہ کالچن پننِس عیالس احتساب کوٚرمُت؟ کوٗرے، پانٛژھ وقت نٮ۪ماز پٔرتھے؟ کوٗرے، یُتھنے بقول علامہ احسان الہی ظہیر رحمتہ اللہ علیہ، مول آسہِ تہجد گزار تہٕ یی جنتس کُن پکناونہٕ۔ وۄنۍ آسہِ ہا جنتس منٛز ترٛاوُن قدم تہٕ تھپھ گژھِ۔ رۄبا، یہِ چھُ انصافُک دۄہ۔ ژٕ کس سا گٔیکھ أمِس دعویدار کھڑا؟ بہٕ چھَس کوٗر، کوٗر۔ مول اوس تہجد گزار، اہل حدیث مسجد ہُنٛد متولی۔ کتہِ چھُس غٲرن ونان؟ سُہ اوس اہل حدیث تنظیمس زیُٹھ، تحصیل لیولہِ پٮ۪ٹھ، ضلعہٕ لیولہِ پٮ۪ٹھ لُکن اوس واز پران۔ بہٕ ٲسٕس کوٗر، پانہٕ ٲس نٮ۪صٕب رٲژ وۄتھان، مگر مےٚ کورِ چھُنہٕ زانٛہہ ووٚنمُت اقم الصلاۃ، نماز کر قٲیِم۔ پننیو عملو سۭتۍ اوس مول جنتی، کوٗر گٔیَس دعویدار کھڑا۔ رۄب فرمایہِ، یہِ چھُ انصافُک دۄہ، بہٕ تہِ کھکھرِ نیہُن جہنمس۔ تہجد گزار مول یی کورِ ہٕنٛدِ دعویٰ سۭتۍ بہٕ تہِ کھکھرِ جہنمس نِنہٕ۔ یہِ چھِ اُمتٕچ ذمہٕ دٲری، یہِ چھِ چٲنۍ تہٕ میٲنۍ ذمہٕ دٲری۔ اسلافو چھُ انقلاب اوٚنمُت پننہِ کردار سۭتۍ۔ ابو عبدالرحمن سٕنٛز تاریخ چھےٚ حض پٔرمٕژ؟ ابو عبدالرحمن گوٚو امام ربیع سُنٛد مول رحمتہ اللہ علیہ۔ امام ربیع درٛاو خراسان کِس جنگس۔ 27 ؤری آو گٔژھِتھ واپس، 27 ؤری گُزرنہٕ پتہٕ۔ 27 ؤری برونٛہہ اوس أمِس اللہ تعالیٰ ہن دیُتمُت امانت أمۍ سٕنٛزِ گرٕ واجنہِ رحمس اندر۔ مگر ییٚمہِ ساتہٕ یہِ خراسانُک جنگ لڑنہِ درٛاو، 27 وُہٕرۍ آو واپس۔ اللہ تعالیٰ ہن اوس أمۍ سٕنٛزِ گرٕ واجنہِ اولاد دیُتمُت۔ نیران نیران ٲسۍ أمۍ پننہِ گرٕ واجنہِ کٔرمٕتۍ 30,000 دینار حوالہٕ۔ یِم گوٚوُے ژےٚ خرچہٕ۔ ییٚلہِ اورٕ آو، تیٚلہِ ما ٲس بوٗجی اوس نہٕ۔ گژھٕ گٔیی رۄپیَس 10,000، یہِ کرُن چھُ تہِ کر بازرٕ، نیر کر۔ سۄ کٔرتن پتہٕ پننہِ عفتُک سودا، عصمتُک سودا۔ بے دریغ تھوو پننٮ۪ن اولادن خرچ، بے دریغ تھوو پننٮ۪ن کورٮ۪ن خرچ۔ دوٚپُس، ژےٚ چھُے نہٕ مٲلۍ سُنٛد قمیٖض یزار خۄش گژھان، وۄنۍ اَن ژٕ پانے۔ سۄ گٔے نہٕ قمیٖض یزارٕے یوت اَننہِ، تٔمۍ کوٚر پننہِ کردارُک تہِ سودا۔ تٔمۍ کوٚر نہٕ قمیٖض یزارکُے یوت سودا۔ بے غیرت چھُ یہِ قوم، بے ضمیٖر چھُ یہِ قوم۔ سۄ کوٗر کیٛاہ حق چھِ تھاوان، ییٚمِس نہٕ بٲے سُنٛد قمیٖض پٲجام پسنٛد؟ سۄ کۄس کوٗر چھِ، ییٚمِس نہٕ مٲلۍ سُنٛد فراک یزار پسنٛد؟ سۄ کۄس بنے؟ ژٕ کوٗتاہ بے ضمیٖر تہٕ بے غیرت چھُکھ؟ ژےٚ چھے کوٗر دپان، مےٚ چھُنہٕ چون قمیٖض پٲجام پسنٛدٕے، لاگُن چھُے تہٕ لاگ۔ ییٚتہِ چھَنہٕ ژےٚ بازرس منٛز سودا کرنُک اجازت۔ غیرت مند گژھِ آسُن، مُسلمان گژھِ نہٕ بے غیرت آسُن۔ 27 وُہٕرۍ آو، دوٚپنس، دِ مےٚ 30,000 دینارن حساب، ضایع ما چھُتھ کوٚرمُت؟ 27 ؤرین پوشہِ نہٕ حض 30,000، مگر غیرت حض، دِ مےٚ 30,000 دینارن حساب۔ دوٚپنس، بامبر ما، مےٚ چھِنہٕ چٲنۍ 30,000 دینار ضایع کٔرمٕتۍ۔" دوٚپنَس، "وَن کَتہِ؟" دوٚپنَس، "نیر مسجد نبویَس کُن۔" ییٚلہِ مسجد نبویَس منٛز درٛاو، اَتہِ وٕچھُن کُس تام درس دِوان۔ أمِس وٕچھِنۍ بٔڑ شیوٗخ برونٛہہ کَنہِ، سکالر تہٕ عٲلِم برونٛہہ کَنہِ۔ دوٚپنَکھ، "یہِ درس دِنہٕ وول کُس؟" دوٚپیَس، "پرٛزناوان چھِ ہٮ۪ن نا، یِہوٚے گوٚو سُہ امانت، یُس امانت خراسان گژھنہٕ وِزِ ترٛایاتھ پننہِ گرٕ واجنہِ رحمس منٛز۔ 27 ؤرین چھِ تربیت کٔرمٕژ چانہِ گرٕ واجنہِ۔ پننِس اولادس محدث چھُن بنوومُت، محدث۔" کیٛاہ چھُن بنیومُت؟ چھُ بوزُن سہل محدث۔ چھُ محدث بوزُن، یہِ پرٛژھِو محدثن۔ امام بخاری دپان، ییٚتہِ پٮ۪ٹھ علمِ حدیثُک سفر چھُم کوٚرمُت، دۄن وقتن ہٕنٛز روٹی چھم نہٕ 23 ؤرین منٛز زانٛہہ حٲصِل گٔمٕژ۔ دۄن وقتن چھُم نہٕ برابر غذا پیوٚمُت 23 ؤرین ہٕنٛز زندگی منٛز۔ چھُ محدث بنان امے سۭتۍ۔ أمۍ بنوو امام ربیع پنُن نیٚچوٗ محدث، 30,000 دینار، اکھ پننہِ عیالٕچ کفالت، بیٚیہِ بنووُن 27 ؤرین منٛز پنُن نیٚچوٗ محدث۔ مےٚ ہیوٚک نہٕ نٮ۪مازِ گُزار پنُن نیٚچوٗ، بہٕ چھُس بنیومُت اسلامُک ٹھیکہٕ دار۔ ماہِ رمضان چھُ یِنہٕ وول، کٔرِو انشاءاللہ أزکے پٮ۪ٹھ مصمم ارادٕ، پنٕنۍ نیٚچی بناوہوکھ علمِ قرآن زانن وٲلۍ انشاءاللہ، علمِ حدیث زانن وٲلۍ، مہ ترٛٲیِوکھ آوارٕ پنُن عیال۔ مےٚ چھُ سخ تمہِ ساتہٕ پننہِ جایہِ مُشکِل گژھان، ییٚلہِ میانہِ کورِ، میٲنۍ بیٚنہِ، تُہنٛز بیٚنہِ، میٲنۍ کوٗر، تُہنٛز کوٗر، ییٚلہِ آوارٕ چھِ آسان نژان، دُکان پتہٕ دُکان آسان پھیران، غارت گژھِ یُن۔ یِم چیٖز چھِنہٕ اجازت اسلام دِوان۔ پنُن سماج بدلٲیِو پانے، پنُن گرٕ بدلٲیِو پانے، وٕچھِو سکوٗن، وٕچھِو قرار کیٛاہ یِیہِ۔ اکھ واقعہ، أتھۍ سۭتۍ کرٕ بہٕ یہِ انشاءاللہ اختتام۔ مالک بن دینار ونان، دپان، بادشاہن ٲسۍزیو نہٕ وۄہور کران۔ بادشاہن حظ، دپان، کیٛازِ؟ دپان، مےٚ چھُ حکمت چٮ۪ن کتابن منٛز پوٚرمُت۔ بادشاہن ہُنٛد بادشاہ چھُ پروردگار۔ ییٚلہِ قوم چھُ آسان فرما بردار، تیٚلہِ چھُ بادشاہ سٕنٛدِس دِلس منٛز رحم تراوان پروردگار۔ ییٚلہِ قوم چھُ بنان نافرمان، تیٚلہِ چھُ بادشاہ سٕنٛدِ ذٔریعہٕ عذاب کرناوان ذاتِ ذوالجلال حضرتِ۔ یُس عذاب آز چھُ کرناونہٕ، یہِ چھِ اَسہِ پننٮ۪ن اَتھن ہٕنٛز کمٲے۔ حسن بصریَس تھی کٔر حجاج بن یوسفس وۄہور کٔمۍ تام۔ حجاج بن یوسفس گٔژھِنۍ یہِ، حجاج بن یوسفس گٔژھِنۍ یہِ۔ حسن بصریَن دوٚپُس، "اے بکواس کر بند، یہِ چھُنہٕ میونُے یوت کلام۔" جماعت اسلامیُک مشہوٗر عالم دین یوسف القرضاوی حفظہ اللہ وتواللہ، اللہ تعالیٰ کٔرنس عمرِ دراز۔ یوسف القرضاویَن اوٚنمُت پننہِ کتابہِ منٛز، حسن بصریَن رُکو، دوٚپنس، "بکواس کر بند، مہ کر وقتہٕ کِس بادشاہس وۄہور۔" دوٚپنس، "کیٛازِ؟" دوٚپنس، "سٲنۍ عمل چھِ تِژھ، اگر حجاج بن یوسف گُزریو، سور تہٕ واندر گوٚژھُے نہٕ مسلط کرُن پروردگار۔ سۄے چھِ سٲنۍ عمل، اللہ تعالیٰ بچٲیِن تَمہِ نِش۔"